دشہرا کے دن دونوں کے پتلا پھونکیں گے، محمد کا بھی اور علی کا بھی، اور اگلی بار ابو بکر کا بھی بنے گا۔ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ کٔنۍ زَن تۄہہِ سٲری وٕچھان ٲسِو کہِ کِتھ کٔنٮ۪تھ چھُ اِسلامٕکۍ دُشمَن اِسلامَس ٹارگیٹ بَنٲوِتھ اِسلامَس پٮ۪ٹھ حملہٕ کَران۔ بارہا چھُ تِم کینٛہہ حربہٕ اَپناوان، ییٚمہِ سۭتۍ تِم وٕچھان چھِ کہِ أسۍ ہٮ۪کو یَتھ سٲنِس اِسلامَس زَکھ واتنٲوِتھ۔ بارہا چھُ اَسہِ وٕچھمُت، اَسہِ نِش اوس بوٗزمُت کہِ سانہِ اِسلامٕکۍ دُشمَن چھِ مخصوٗص امریکہ، مخصوٗص اسرائیل، یہوٗدی، نصاران وغیرہ، یِم زَن بارہا وٕچھان چھِ أسۍ کِتھ کٔنٮ۪تھ ترٛاوو اَتھ شیعہ تہٕ سُنیَس منٛز اختلاف، تاکہِ یِم کَروَکھ پانہٕ ؤنۍ أتھۍ چیٖزَس منٛز محو تہٕ پَنٕنۍ چیٖز یِم اَسہِ پَنٕنۍ پَکناوٕنۍ چھِ دُشمنِ اِسلامَن، تِم پَکناوو برٛونٛہہ کُنَتھ۔ اما أسۍ اگر وٕچھان چھِ سون قرآن، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، خداوند کریم، ائمہ معصومین علیہم السلام، یِم بارہا اَسہِ یَتھ چیٖزَس کُنَتھ تذکر دِوان ٲسۍ کہِ شیعہ تہٕ سُنی چھُنہٕ اصلاً چیٖز کِہیٖنۍ تہِ نہٕ، بلکہِ تُہۍ سٲری چھِو پانہٕ ؤنۍ اکھ اُمت۔ یُس پیغمبر سٕنٛز اُمت چھِ، تِم چھِ پانہٕ ؤنۍ بٲے برادر۔ لہذا یِمن باین دۄن درمیان گژھِ ہا نہٕ اختلاف آسُن، یُس زن اَسہِ قرآن درس دِوان چھُ، یُس زن اَسہِ پیغمبر درس دِوان چھُ، یُس زن اَسہِ ائمہ معصومین علیہم السلام درس دِوان چھِ کہِ تۄہہِ مُسلمانن درمیان گژھِ ہا نہٕ یہِ اختلاف آسُن کِہیٖنۍ۔ ولی سون دُشمن دیٖن یِوان چھُ، سُہ چھُ یِمے اختلاف تُلان تہٕ پنُن فٲیدٕ کڑان۔ ییٚمِچ مثال اَسہِ بارہا میلان چھِ کہِ أسۍ چھِ وَنان شیعہ چھُ الگ تہٕ سُنی چھِ الگ، ولی سون یُس دُشمن چھِ، سُہ چھُنہٕ اَسہِ الگ الگ سمجھان کِہیٖنۍ تہِ نہٕ، بلکہِ ییٚلہِ تٔمِس حملہٕ کرُن چھُ آسان، سُہ چھُ دُشمنی پٮ۪ٹھ اِکوٹ کران۔ یعنی تتنسن چھُنہٕ سُہ یہِ وٕچھان کِہیٖنۍ تہِ نہٕ کہِ یہِ چھُ سُنی تہٕ یہِ چھُ شیعہ۔ تتنسن چھُنہٕ سُہ یہِ وٕچھان کِہیٖنۍ، یہِ چھُ شیعہ کٲفِر، أمِس کرو حملہٕ، تہٕ سُنی چھُنہٕ کٲفِر کِہیٖنۍ، أمِس کرو نہٕ حملہٕ کِہیٖنۍ تہِ نہٕ۔ مثال کے طور پر، اَسہِ نِش چھِ مثال ہا وٕنکیٚنَس موٗجوٗد۔ گۄڈٕنٮ۪تھ گژھو أسۍ اسرائیلَس کُنَتھ۔ أسۍ وٕچھان چھِ کہِ اسرائیل یُتھُے غزہَس پٮ۪ٹھ حملہٕ کران چھُ، اسرائیل یُتھُے لبنانَس پٮ۪ٹھ حملہٕ کران چھُ، اسرائیل یُتھُے سیٖریاہَس پٮ۪ٹھ حملہٕ کران چھُ، یَس کٲنٛسہِ پٮ۪ٹھ تہِ حملہٕ کران چھُ، اَتنَسَن چھُنہٕ یہِ گۄڈٕ یِمَن پرٛژھان کِہیٖنۍ تہِ نہٕ کہِ تُہۍ چھِوا شیعہ کِنہٕ تُہۍ چھِو سُنی۔ اَتنَسَن چھُنہٕ یہِ پرٛژھان یِمَن کِہیٖنۍ تہِ نہٕ کہِ تُہۍ کَتھ پارٹی سۭتۍ، تُہۍ کَتھ فرقَس سۭتۍ چھِو تعلق تھاوان، بلکہِ ییٚلہِ أمِس بم لگاوُن چھُ آسان، ییٚلہِ أمِس میزایل لگاوُن چھُ آسان، یہِ چھُنہٕ وٕچھان شیعہ سُنی کِہیٖنۍ تہِ نہٕ، بلکہِ یہِ چھُ تتنسن اکھ چیٖز وٕچھان کہِ یِم چھِ اُمتِ محمدی صلی اللہ علیہ وآلہ وسلم، یِم چھِ مُسلمان۔ خب چلو، أسۍ کیٛازِ گژھو تور اسرائیلس نِش؟ أسۍ کیٛازِ گژھو غزہس منٛز؟ أسۍ کیٛازِ گژھو فلسطین؟ ؤلِو أسۍ یِمو ہندوستانس منٛز۔ راتھ تازٕ تازے اگر تُہۍ وٕچھِو، کِتھ کٔنٮ۪تھ آیہِ پیغمبر گرامی صلی اللہ علیہ وآلہ وسلمس اہانت کرنہٕ۔ اتنس آیہِ نہٕ أکِس شیعس اہانت کرنہٕ کِہیٖنۍ تہِ نہٕ، اتنس آیہِ نہٕ أکِس سُنیس اہانت کرنہٕ کِہیٖنۍ تہِ نہٕ، بلکہِ خۄدِ پیغمبر گرامی صلی اللہ علیہ وآلہ وسلمس آیہِ اہانت کرنہٕ۔ أکۍ نفرن یُتھُے پیغمبر گرامیس اہانت کریو، امہِ پتہٕ آو بیٛاکھ اکھ شخص، ییٚمۍ زن امہِ کھۄتن بوٚد قدم تُل۔ أمۍ وُچھ نہٕ حضرت امیر المؤمنین علیہ السلام چھُ شیعہ، أمۍ وُچھ نہٕ حضرت ابو بکر رضی اللہ تعالیٰ عنہ چھُ سُنی، نہ، بلکہِ أمۍ ووٚن پیغمبر سۭتۍ سۭتۍ زالون أسۍ، نعوذ باللہ، نعوذ باللہ، امیر المؤمنین علی ابن ابی طالب علیہ السلام تہِ، بلکہِ تٔمِس پتن زالون حضرت ابو بکر رضی اللہ تعالیٰ عنہ تہِ۔ یعنی اتنسن یُس سون مشترکہ دشمن چھُ، یُس اسہِ مشترک سمجھان چھُ کہِ شیعہ سُنی چھِ مسلمان، اسہِ خٲطرٕ چھِ یِم دُشوے دشمن، چاہے سُہ مسلمان شیعہ ٲسۍتن، چاہے سُہ مسلمان سُنی ٲسۍتن، اسہِ نِش چھنہٕ فرق امہِ چیٖزٕچ کِہیٖنۍ تہِ نہٕ، بلکہِ سٲنۍ ٹارگیٹ چھِ شیعہ سُنی، سٲنۍ ٹارگیٹ چھِ مسلمان۔ یہِ چھُنہٕ اتنسن یہِ چیٖز وٕچھان کِہیٖنۍ تہِ نہٕ۔ امہِ موٗجوٗبن چھِ یہِ پیغمبرس سۭتۍ سۭتۍ امیر المؤمنین سُنٛد تہِ ناو ہٮ۪وان، تٔمِس سۭتۍ سۭتۍ حضرت ابو بکر رضی اللہ تعالیٰ عنہ سُنٛد ناو ہٮ۪وان۔ بلکہِ اتنسن چھِ یہِ فکرِ اسہِ تران، اتھیو مسلمانو، تُہۍ یُس یہِ پانہٕ ؤنۍ مشترک جنگن منٛز چھُو، اختلافاتن منٛز چھُو، أسۍ نہ چھُو نہٕ تُہۍ جُدا سمجھان کِہیٖنۍ تہِ نہٕ، بلکہِ اسہِ ییٚلہِ حملہٕ کرُن چھُ آسان، أسۍ چھِو تُہۍ اکھ سمجھِتھ تۄہہِ پٮ۪ٹھ حملہٕ کران۔ یعنی دشمن چھُ یہِ سمجھان، دشمن کو یہ سمجھ آ رہا ہے کہ مسلمان ایک ہیں، لیکن اسہِ منٛز چھُنہٕ سُہ معیارٕے، أسۍ سمجھو پننِس پانس مسلمان چھِ، أسۍ چھِ اکھ۔ أسۍ سمجھو پننِس پانس کہِ پیغمبرن کتس ووٚن کٲنٛسہِ کلمہٕ پرن وٲلِس سُہ چھُ کٲفر۔ دشمنن نِش چھےٚ یہِ سونچ، ولی متاسفانہ اسہِ نِش چھنہٕ یہِ سونچ کِہیٖنۍ تہِ نہٕ۔ کوٗشِش کرو یِمن دُشمنن ہٕنٛدٮ۪ن یِمن حربن ہٕنٛدۍ شِکار گژھو نہٕ کِہیٖنۍ تہِ نہٕ، پان بچاوو دُشمنن ہٕنٛدیو یِمو حربو نِش تہٕ انشاءاللہ سمجھو پننِس پانس نِش کہِ أسۍ چھِ اُمت مسلمہ تہٕ أسۍ چھِ ہمیشہِ تہٕ ہمیشہِ اکھ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔